پکن جان بس چھ پک خدا رسولس پتھ چھ اکھ تراب چومت صرف چھ 3 کلومیٹر دور گژھن لاگ مون سوئی انن سوئی چھ اس خاص کر یت مس چھ مس گئی زبردست پرابلم گئی کار فلٹر وول سے ہے یہ کیا دلیل ہے یہ کیا گو اپ ہے اس کے ام پارکن لاگل ہے اس کے بہمو یمن وانی ہے اپے ونی گئی تو ہمسائے پاون وے لڑائی مہربانی کرے سوتائن آواز اس کوم گرا کدا گمے تھیش چھ دیوان یم کیا کیا شکارن گل ونتن لائن وات ونن اس وری تراون چھ تراون چھ سلاین چھ نش واتن کومے چھ پوز اوا سچ واتن کومے پائی پترایک مگر آ چھن دکی کوتا ٹائم ووت چھ کمی دگنا یا اس فیس اسا بارن گل دی کولگام آو اس کی فیس پہ